خورٕے چھا ژٕ کیازِ وَدان؟ ژٕ اوس مےٚ اَتٮ۪ن دِوان دۄن مےٚ چھِ أڑۍ منٛز گَگر پھیران. اچھا پَتہٕ کٔرمٕژ مےٚ کٲم, مےٚ دیُت تٔمِس گَگر دَوا, یہِ چھِ تَتھ پٮ۪ٹھ تھوٚدُے وۄتھان. ہے ژےٚ چھُکھ بیگل کَتھ کَران, ژےٚ چھُے مورمُت. مےٚ وُچھکھ اَمہِ سۭتۍ مَران گَگر أمِس. پاگلا آبِ صُبح تۄہہِ چھُوا پاے کیاہ میون مول گوٚو راتھ درگاہ پایدٔلۍ. ہے نہ یہِ نا گوٚو نہٕ کِہیٖنۍ. چون مٲلۍ کیاہ کوٚر؟ میٲنۍ مٲلۍ کٔر کٲم, سُہ کھوٚت راتھ سایکل, سُہ ووت جوٚم, ووتو مےٚ بیٛاکھ کالے واپَس. یہِ گوٚو نہٕ تیٚلہِ کِہیٖنۍ. میون مول کھوٚت صُبحٲے پَشَس, ووتُے شُپیَن. ییٚلہِ مےٚ پَتہٕ پانٛژھ مِنٹی بعد مٔنڈی فون کوٚر, اچھا اَتہِ تُل ٹھیکدر صٲبَن, دوٚپمَس ٹھیکدر صٲب ڈیٹ آواز, دوٚپمو تٔمِس گوٚو اوٚڑ گٲنٛٹہٕ وٲتۍ مٕتۍ. پاگل اَسہِ ہا وَنے پَنٕنۍ کیٚنٛہہ کَمٕے, تٕرٛہ چیوٚو نہٕ زیادَے. آ تُہۍ پھٕٹرٲوِو ٹی وی. او کیٛاہ سا کَران عابِد صٲب؟ ٹھیٖک شُکُر خۄدایَس کُن. آسَم کیٛاہ واریاہ کَرو آوُر آسان. ہے مےٚ ووٚن تہٕ پَتہٕ کَرے ژےٚ خانٛدَر. ہے مےٚ ہَسا گٔے وُہ ؤری خانٛدَر کٔرمٕتۍ. ہے کیٛاہ سا چھُکھ وَنان, مےٚ ہَسا شُرۍ کٔژ چھِ ژےٚ؟ مےٚ ہَسا چھِ نیٚچی ترٛےٚ. گوٚو ٹھیٖک, کَران کیٛاہ تِم؟ اَکھ چھُم ڈاکٹر. او گوٚو ٹھیٖک. بیٛاکھ ٹیٖچَر. اَچھا ترٛیٚیِم چھِ یہِ ژوٗر. بیکَل یہِ ژوٗر, سۄ ژھٕنۍزٮ۪ن گَرِ نٮ۪بَر کٔڑِتھ. ہے کیٛاہ سا کَڑان نٮ۪بَر گَرٕ منٛز, أمۍ سٕے سۭتۍ گَرٕ چھُ چَلان. خٲرٕے چھا؟ ہے مےٚ لوے مٲلۍ. کیٛازِ لوے نے؟ او راتھ اوس نہ مےٚ اِنٛگلِش پیپرَس ایٚکزام. اچھا ٹھیٖک. ییٚلہِ بہٕ ایٚکزام مۄکلٲیِتھ گَرٕ گوٚوُس, دوٚپُن گوٚبُر ہے کَمہِ آیہِ ٲسۍ یہِ پَران؟ پَتہٕ کٔرنَم نصیحت, دوٚپُن علم چھی گاش. اچھا مےٚ پوٚر شہمت, مےٚ دوٚپمَس ایٚکزام آسہِ پاپا اَنہِ گوٚٹ. وعلیکُم صاحب. وعلیکُم السلام. ہے دَبکَر حظ اگر ژٕ یہِ اوٚڑ گٲنٛٹہٕ برٛونٛہہ اَنان نا یہِ بَچے, تَمہِ سۭتۍ گٔے پانٛژَن مِنٹ ایٚکسِڈنٛٹ گٔمتِس. أمِس صُبح وَن عادِل, ییٚمہِ وِزِ ژےٚ گرم چھی نہ گژھان, ژٕ کیٛاہ چھُکھ کران؟ بہٕ چھُسے تٔمِس پھیرَس تَل بیٚہوان. او گوٚو ٹھیٖک. ییٚلہِ ژےٚ زیادٕ گرم چھی نہ گژھان, ژٕ کیٛاہ چھُکھ کران؟ بہٕ چھُس تٔمِس ترٛاوان فین یَلہٕ.